چھِ گالان حسنہٕ تہٕ بُغضہٕ سۭتی۔ نثر بابرِ شعرِ شُد پالہن، یہِ سنگ گالہن اوٚش وٲنۍ سۭتی۔ گنٛدٕ پانس مودِم رنگو امہِ صابنہِ سۭتی نوٚیے۔ آہ، امی تسبیح آسہٕ تہٕ جدو، امہِ فندٕ سُنو اتھِ۔ کٔمۍ تام شٲعرن فرمومُت، جسم فانی ہے، سجانے کی ضرورت کیا ہے؟ ہے، جسم ہسا چھُ فٲنی، سجاونٕچ چھنہٕ کانٛہہ ضروٗرت۔ جسم فانی ہے، سجانے کی ضرورت کیا ہے؟ حضرت علی کرم اللہ تعالیٰ عنہ وجہ فرماوان، اے لُکو، پنُن جسم مہٕ سجٲیِو، تِکیازِ یہِ پان چھُ پگاہ فان گژھن وول، یعنی کہِ میٚژِ سۭتۍ گژھِ میٚژ۔ حسن دنیا کو دکھانے کی ضرورت کیا ہے؟ حضرت علی کرم اللہ تعالیٰ عنہ وجہ فرماوان، پنُن جسم مہٕ سجٲیِو، تِکیازِ یہِ پان گژھِ پگاہ فان میٚژِ اندر۔ پنُن روح سجٲیِو، تتھ چھُ پگاہ خداوندِ کریٖمس نِش گژھُن۔ جسم فانی ہے، سجانے کی ضرورت کیا ہے؟ حسن، پنٕنۍ شکل۔ حسن دنیا کو دکھانے کی ضرورت کیا ہے؟ حسن، یعنی کہ پننِس حسنس مہ کٔرِو ہاو باو۔ حسن دنیا کو دکھانے کی ضرورت کیا ہے؟ سورہ نساء اندر فرماوان رب العزت، آیتُک مفہوم چھُ، ییٚلہِ سٲنۍ موج، بیٚنہِ، کوٗر پننِس پانس رنگ چھِ کران، سجاوان چھِ، یہِ ٹوٹھ رب الکریم فرماوان، اے میری بندی، کیٛاہ مےٚ چھا ژےٚ کانٛہہ کمی تھٲومٕژ؟ حسن دنیا کو دکھانے کی ضرورت کیا ہے؟ ایسے اعمال، ایسے اعمال کرو کہ روح سے خوشبو آئے۔ تلا تِتھۍ اعمال کٔرِو، ییٚمہِ سۭتۍ تُہُنٛد روح گژھِ معطر، مُشکُے مُشُک۔ ادٕ عطر یُس أسۍ لگاوان سٲری چھِ، عطر کپڑوں پہ لگانے کی ضرورت کیا ہے؟ شیخ فرماوان، دپان، نیک ڈلن تہٕ بد پھلن، بیکل کرن امامت، ویتھ ہۄکھن تہٕ ہٮ۪نر گرٛزن، تیٚلہِ مالہٕ ٲسی وندر راج۔ نماز کٲن گیم کٲہِلس، تِم پانٛژھ وق ٲسِم خاصو، کل کٔرٕم نہٕ تہٕ مل ژوٚلُم نہٕ دِلس۔ اَپزیُک بُکُر موٚلُم ساسو، مارنس تہٕ وۄپدنس تتھ زِلہٕ زِلس، کرٛیٚیہِ رُس قبر کِنہٕ کٔہۍ کاسو۔ قبرِ تنگی تاریکی تہٕ گٹائی، گوٚبری تہٕ مےٚ ژٕ وننَے۔ ہتا نکیر تہٕ منکر وسنَے ترٛٹہٕ۔